السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید سٲری دوست آسن ٹھیٖک۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس زبردست شاکِنگ انسیڈنٹس متعلق کتھ کرن وٲلۍ۔ چوٗنٛکہِ تُہۍ ٲسِو وٕچھان اوترٕ پٮ۪ٹھ کۭتیاہ انسیڈنٹ سپدے ڈسٹرکٹ بارہمولاہس منٛز، یعنی سوپور ایریاہس منٛز، یعنی آز کیٛاہ چھُ تتہِ گوٚمُت۔ یہِ بوٗزِتھ گٔژھِو تُہۍ حٲران۔ ویڈیو سٹارٹ گژھنہٕ برونٛٹھ بوٗزِو تُہۍ میون ناو۔ مےٚ چھُ ناو راسِک، تُہۍ چھِو میانہِ چینلہِ پٮ۪ٹھ یَتھ زَن ناو چھُ کٲشُر بوے۔ چوٗنٛکہِ تُہۍ ٲسِو وٕچھان اوترٕ پٮ۪ٹھ کۭتیاہ انسیڈنٹ سپدے سوپور ایریاہس منٛز، یعنی سیٖرت جاننہِ پتہٕ بیٚیہِ أکۍ کورِ، یعنی آز سپدیو تتہِ اکھ زبردست انسیڈنٹ، یعنی أکۍ کورِ اوس پنُن پان ہیوٚتمُت شیرُن دٔریابِ جہلمس۔ شُکُر چھُ خۄدایس کُن، تتہِ چھِ ٲسمٕتۍ أنٛدۍ پٔکۍ لوکلز، یعنی تِمو چھِکھ سۄ بچٲومٕژ۔ ایز اے اپڈیٹ چھِ یِوان وننہٕ، یہِ کوٗر چھِ ٲسمٕژ بانڈی پورٕچ روزن وٲج، یعنی یہِ چھِکھ صحیح سلامت پننٮ۪ن گرِکٮ۪ن پتہٕ حوالہٕ کٔرمٕژ۔ میانہِ طرفہٕ چھُو تۄہہِ یِہوٚے رِکویسٹ، یعنی ویڈیو بناونُک مقصد چھُ یِہوٚے، اگر انسان زندگی منٛز کوٗتاہ تہِ تنگ آسہِ آمُت، یعنی کوٗتاہ تہِ سٹریس آسہِ، ڈپریشنُک شکار آسہِ گوٚمُت، پننٮ۪ن یار دوستن سۭتۍ گژھِ کتھ کرٕنۍ۔ یوٚتَتھ تام میون حِساب چھُ، تِم دِن نہٕ تٔمِس زٕہٕنۍ کانٛہہ غلط مشورٕ۔ بیٚیہِ گژھِ پننِس مٲلِس ماجہِ ہُنٛد سونٛچُن، سپوز اگر مےٚ یہِ قدم تُل، تِم کیٛاہ کرن پتہٕ بُڈِتھ، یعنی بُجرس منٛز کُس یی تِمن سہارٕ۔ بیٚیہِ اگر دوستو تۄہہِ آسِوٕ اتھ متعلق کانٛہہ راے، تُہۍ ہیٚکِو کومنٹ سیکشنس منٛز ضروٗر ؤنِتھ۔ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔